یہِ کیٛاہ سَن علاقہٕ، ییٚتہِ چھُنہٕ دوٗر دوٗر تام کِہیٖنۍ۔ 5 کِلوٗمیٖٹر چھِ مےٚ نظر پٮ۪وان برٛونٛہہ۔ اگر بہٕ تۄہہِ وَنو، بہٕ چھُس پٔتمیو 5 گٲنٛٹو یَتھ سایکلَس پٮ۪ٹھ۔ مےٚ ما کوٚر 150 کِلوٗمیٖٹر چلٲیِتھ۔ مےٚ چھُ چُل، مےٚ چھُ 200 کِلوٗمیٖٹر چلاوُن سایکل ییٚتہِ راجستھانَس منٛز۔ سورُے ریگِستان علاقہٕ یَپٲرۍ۔ یَتھ چھِ وَنان تھار۔ یَتھ ریسہِ ہٕنٛدِس، یَتھ اِوٮ۪نٛٹَس چھُ ناو ٹیوٗر دِ تھار۔ بہٕ چھُس پانہٕ حٲجنُک بانڈی پورہ تہٕ وَننُک غرض چھُ مےٚ یہِ، وٕنکیٚس چھِ مےٚ پٔتمِس کھسان سٲرسٕے دَگ، راگ آے۔ یِتھ کٔنۍ گُرِس ییٚلہِ کھسان چھِ نوٚوُے نوٚوُے، پَتہٕ چھِ آسان راگ یِوان۔ وٕنکیٚس چھِ دَگ، اُف، بہٕ کیٛاہ وَنو تۄہہِ، قصوٗر دَگ چھِ۔ مگر ہار چھَنہٕ مانٕنۍ، پَکُن گژھُن، پَکُن گژھُن، پَکُن۔ 200 کِلوٗمیٖٹر کیٛاہ گٔے، 250 ہٮ۪کو کٔرِتھ۔ یِتھَے کٔنۍ کٲشِرۍ، یِم حالتو منٛز أسۍ چھِنہ آمٕتۍ ایڈوٲرٕس، یِم گٔے نہٕ کِہیٖنۍ۔ تھٲیِو تُہۍ نظرٕے، وٕنی کیٛاہ مۄکلاو بہٕ یِم 200 کِلوٗمیٖٹر۔ او، مگر ترٛیش چھو لگان ییٚتہِ، ختم گوٚوُس بہٕ۔ یہِ کیٛاہ سَن علاقہٕ، ییٚتہِ چھُنہٕ دوٗر دوٗر تام کِہیٖنۍ۔ 5 کِلوٗمیٖٹر چھِ مےٚ نظر پٮ۪وان برٛونٛہہ، کُنہِ نہٕ کانٛہہ۔ پٔتۍ کِنۍ 5 کِلوٗمیٖٹر کُنہِ نہٕ کانٛہہ۔ نَتہٕ کوٗتاہ زٔمیٖن چھُ، مگر یہِ ہیٚکہِ نہٕ، یہِ چھُ بیوٗٹھ، اَتھ ہیٚکہِ نہٕ بٔنتھٕے کِہیٖنۍ۔ پٔکِو، پٔکِو۔